بسم اللہ الرحمن الرحیم۔ اکھ بچہٕ ییٚلہِ دُنیاہَس منٛز چھُ یِوان، بچہٕ سٕنٛدِس مٲلِس ماجہِ چھِ بچہٕ سٕنٛدۍ واریاہ حقوٗق گژھان نٲفذ۔ ییٚلہِ أسۍ نظر ترٛاوو شریعت چہِ نظرِ منٛز، تہٕ بچہٕ یوٗت کال دُنیاہَس منٛز یِنَے چھِ آسان، تَمی وقتہٕ چھِ گژھان مٲلِس ماجہِ پٮ۪ٹھ أکِس بچہٕ سٕنٛدۍ حقوٗق وٲجِب۔ تہٕ چوٗنٛکہِ وٕنکیٚنَس چھِنہٕ مےٚ تَتھ چیٖزَس پٮ۪ٹھ کَتھ کَرٕنۍ کِہیٖنۍ، بلکہِ مےٚ چھِ اَکھ کَتھ تۄہہِ برونٛہہ کَنہِ بیان کَرٕنۍ کہِ بچہٕ سٕنٛدۍ یِم حقوٗق چھِ آسان، یِمو بچہٕ سٕنٛدیو حقوٗقو منٛز چھُ اَکھ حق آسان بچہٕ سُنٛد بہتریٖن ناو تھاوُن۔ ییٚلہِ اَسہِ پنٛنِس بَچَس ناو آسہِ تھاوُن، تہٕ ذہنَس منٛز گژھِ آسُن کہِ یُس أسۍ بَچَس خٲطرٕ ناو کَرو مُنتخب، یہِ ناو گژھِ بہتر سے بہتر آسُن، معنی دار گژھِ آسُن۔ تہٕ بَڑٕ عجیٖب و غریٖب صوٗرت چھِ أزکِس دُنیاہَس منٛز گٔمٕژ، أزکِس وقتَس منٛز گٔمٕژ کہِ ییٚلہِ کٲنٛسہِ بَچہٕ چھُ زٮ۪وان، چاہے سُہ بٔچی آسہِ ہا، چاہے سُہ بَچہٕ آسہِ ہا، تَمہِ پَتہٕ ییٚلہِ تِم کٲنٛسہِ اِنسانَس سۭتۍ رٲبطہٕ چھِ کَران کہِ اَسہِ چھُ پنٛنِس بَچَس ناو تھاوُن، تہٕ اَکھ عجیٖب کَتھ چھِ تِم اِستعمال کَران کہِ سٲنِس بَچَس گوٚژھ سُہ ناو آسُن یُس نہٕ بیٚیہِ کٲنٛسے آسہِ۔ ناو تھاوَن وول تہِ چھُ پریشان گژھان کہِ وۄنۍ کُس ناو تھاوٕ بہٕ ییٚمِس۔ چوٗنٛکہِ اگر أسۍ نظر ترٛاوو پننہِ سوسایٹی منٛز، تِم بہتریٖن ناو چھِ، احمد چھِ، محمد چھِ، مجتبیٰ چھِ، قاسم چھِ، ہاشم چھِ، یعنی تِم معنی دار ناو، بہتریٖن ناو۔ تہٕ یہِ ناو تھاونہٕ خٲطرٕ چھِ أسۍ مجبوٗر آسان کینٛہہ، کیٛازِ اگر أسۍ کٲنٛسہِ وَنو کہِ ژٕ تھاو پننِس بَچَس محمد ناو، سُہ چھُنہٕ ماننہٕ خٲطرٕ تیٲری آسان کینٛہہ کہِ محمد کیٛاہ تھاوو، پَتہٕ وَنُن میٲنِس بَچَس محمدٕے۔ اگر کٲنٛسہِ وَنو ژٕ تھاو پننِس بَچَس احمد ناو، سُہ چھُ دَپان میٲنِس بَچَس وَنُن احمدٕے۔ تہٕ چوٗنٛکہِ احمد، محمد، یِم چھِ تِم ناو یِم رۄبِ ذوالجلال والاکرامَن چُنۍ نبی علیہ الصلوۃ والسلامَن خٲطرٕ۔ یِم چھِ واریاہ عظمت وٲلۍ ناو، یِتھی ناو گژھن تھاوٕنۍ۔ ہر کانٛہہ تھایہِ نہٕ محمد ناو کینٛہہ، ہر کانٛہہ تھایہِ نہٕ احمد ناو کینٛہہ، یِتھۍ ناو چھِ دُنیہٕکۍ۔ قاسم چھِ، ہاشم چھِ، طیب چھِ۔ یہِ ہسا یہِ، ییٚلہِ أسۍ نظر دِمو، معنی دار ناو تہٕ بہتریٖن ناو گژھِ أسۍ پننِس بچس خٲطرٕ چُنُن۔ چاہے سُہ ناو پتہٕ چٲنِس محلس منٛز 10 بچن ٲسۍتن، چٲنِس گامس منٛز 100 بچس ٲسۍتن، تَمہِ سۭتۍ پیٚیہِ نہٕ کانٛہہ فرق کانٛہہ تہِ۔ وۄنۍ ییٚمہِ ساتہٕ أسۍ یہِ چیٖز بناوو، یہِ ذہن بناوو کہِ سٲنِس بچس گژھِ سُہ ناو آسُن یُس نہٕ بیٚیہِ کٲنٛسے آسہِ، پتہٕ چھِ أسۍ سُہ ناو انان ڈکشنری منٛز کٔڑِتھ، یتھ ناوس نہٕ ہوٚٹ چھُ آسان، نہٕ لوٚٹ چھُ آسان۔ سُہ ناو چھُ بے معنی آسان، سُہ ناو چھُ بے سوٗد آسان، سُہ ناو چھُ بے مقصد آسان۔ چوٗنٛکہِ أسۍ دِمو نظر نبی علیہ الصلوۃ والسلام ناوس مُتعلق چھِ تِہنٛز تعلیٖم اَسہِ یہِ چیٖز کہِ پننٮ۪ن بچن گژھِ سُہ ناو کرُن ییٚمہِ ناوُک معنی بہتر آسہِ۔ کیٛازِ کہِ ییٚلہِ أسۍ کٲنٛسہِ ناو آلو چھِ کران پننہِ ناوٕ سۭتۍ، تَمہِ ناوُک معنی یُس چھُ آسان، تَمِچ تاثیٖر چھِ پٮ۪وان بچس پٮ۪ٹھ، تَمِچ تاثیٖر چھِ پٮ۪وان اِنسانَس پٮ۪ٹھ۔ ییٚلہِ أسۍ وٕنہِ، مثلاً، یِتھ کٔنۍ سیدنا حسین رضی اللہ تعالیٰ عنہ، تِمَن اوس ناو پنٕنۍ والد صٲبَن ہُنٛد حرب۔ حرب مطلب گوٚو لڑنے والا۔ تہٕ نبی علیہ الصلوۃ والسلام رُکٲے یِم نِش، حسن تھوٚوُکھ ناو، حسین تھوٚوُکھ ناو۔ یِم خوٗبصوٗرت ناو چھِ، بہتریٖن ناو چھِ، معنی چھِ حسن، حسین، بہتریٖن ناو چھِ۔ یِتھی ناو گژھو أسۍ پنٕنٮ۪ن بچن خٲطرٕ تھاوٕنۍ، ورنہ أسۍ چھِ تِم ناو تھاوان، ییٚلہِ أسۍ پتہٕ ڈکشنری اعتبار وٕچھو، تِہُنٛد معنی چھُ واریاہ غلط آسان۔ پتہٕ اگر کٲنٛسہِ وَنو کہِ یِم ناو چھِنہٕ صحیح کینٛہہ، تہٕ چوٗنٛکہِ تَس چھِ ڈٮ۪کس گیٚنۍ کھسان کہِ مےٚ تھایاو گٔنِتھ تہٕ چُنِتھ پننِس بچس خٲطرٕ ناو، یہِ ناو اوس نہٕ پوٗرٕ محلس منٛز کیٛاہ، پوٗرٕ تحصیٖلس منٛز کٲنٛسے، مےٚ تھایاو پننِس بچس، ییٚمِس نفرس آو نہٕ پسنٛد کینٛہہ، یہِ چھُ دپان یہِ چھُ صحیح ناو کینٛہہ۔ تہٕ چوٗنٛکہِ وننُک غرض چھُ یُتُے کہِ پننٮ۪ن بچن آسو ناو تھاوان، مگر اتھ منٛز تھاوو یہِ ذہنیت أسۍ مدِ نظر کہِ سُہ ناو آسو تھاوان یُس معنی دار آسہِ، یُس مقصد وول آسہِ۔ چاہے پتہٕ سُہ محلس منٛز پانٛژن بچن آسہِ ہا، 10 بچن آسہِ ہا، چاہے سُہ 100 بچس آسہِ ہا، قبیٖلس منٛز کۭتٮ۪ن بچن آسہِ، تتھ چیٖزس گژھِ نہٕ سنُن کِہیٖنۍ۔ برعکس اتھ چیٖزس کہِ أسۍ تھاوو سُہ ناو یُس نہٕ محلس منٛز آسہِ کٲنٛسے، بلکہِ تحصیٖلسٕے منٛز آسہِ نہٕ کٲنٛسے، مگر نہ آسہِ ہوٚٹ تہٕ نہ لوٚٹ۔ پتہٕ چھِنہٕ تس انسانس تہِ روزان نہ ہوٚٹ تہٕ نہ لوٚٹ، کیٛازِ کہِ معنی ناوُک اثر چھُ پٮ۪وان انسان سٕنٛزِ زٲژ پٮ۪ٹھ۔ اس لیے اللہ تعالیٰ دِیِن اَسہِ صحیح کتھ سمجھنُک توفیٖق۔